ژےٚ چھے ذمہ دٲری۔ اور أمۍ سٕنٛدِ صحتُک ییٚلہِ ژٕ خیال تھایَکھ، مگر گۄڈٕنٮ۪تھ چھِ اولویت چٲنۍ رۄبہٕ سٕنٛدِ طرفہٕ کیٛاہ؟ أمۍ سٕنٛدِ تعلیٖم و تربیتُک، یعنی تربیتٕے چھُ مُراد ایجوکیشن آسان۔ اور اَوَے چھُ مول موج گژھِ ہر وقتہٕ دۄہ تہِ تہٕ راتھ تہِ سونٛچُن، میون بچہٕ کِتھ پٲٹھۍ ہیٚکہِ رٕتِس سۭتۍ کھۄتہٕ رٕتۍ شکلہِ ہُنٛد اختیار گٔژھِتھ، یہِ کِتھ پٲٹھۍ ہیٚکہِ رٕژ صحبت اختیار کٔرِتھ۔ اور ییٚلہِ یہِ مَرِ میون بچہٕ تہِ پگاہ، مول آسہِ موٗدمُتُے مثالے، یا متہٕ مٔرۍتن، گۄڈٕ مٔرۍتن اولادٕے، پتہٕ ہیٚکہِ مول تہِ مٔرِتھ۔ مگر فرموو رسول کریمو صلی اللہ علیہ وسلم، "اذا مات ابن آدم"، ییٚلہِ آدمہٕ سُنٛد گوٚبُر چھُنہ مران، "انقطع عمله الا من ثلاث"، أمۍ سٕنٛز عملہٕ کیٛاہ چھِ گژھان؟ منقطع، مگر تتھ منٛز چھِنہٕ ترٛےٚ گژھان سوٲے کینٛہہ۔ تِم کُس کُس چھُ؟ تتھ منٛز آو وننہٕ یہِ تہِ، "العلم ينتفع به"، اکھ علم یُس نفع بخش آسہِ۔ دوٚیِم، "وأولاد صالح يدعو له"، یہِ چھُ دوٚیِم صدقہٕ، یعنی پتھ کُن یُس أمِس پونٛسہٕ چھُ، کرٛیڈِٹ چھُ، ثواب چھُ پکان۔ صالح اولاد، سُہ نِکہٕ چھا یا نِچ چھا؟ مٲلۍ چھُ، ماجہِ چھُ أمِس تربیت گوٚمُت، گوٚبرا نماز پَر سا، گوٚبرا قرآن مجیٖد ہیٚچھ سا، گوٚبرا درود شریف پَر سا، رسول پاکس پٮ۪ٹھ سلام تہٕ صلوات پَر سا، حرام تہٕ حلالس کر گوٚبرا فرق، لیکھ مہ آس کڑ، یہِ چھُ گۄناہ، اَپُز مہ آس وَنان، کٲنٛسہِ کُن مہ آس بُرٕ نظرِ وٕچھان۔ تربیت چھُ مول کران، موج کران أمِس بچس، یہِ بچہِ گوٚو بوٚڑ، یہِ چھُ أتھۍ تربیتس پٮ۪ٹھ عمل کران۔ ییٖژ تہِ یہِ عبادت کرِ یہِ بچہِ، ثواب کٔمِس چھُ میلان؟ اکھ أمِس بچس پانس پلس مٲلِس۔ اما بچہِ گوٚو، مول گوٚو مٔرِتھ، ہُہ چھُ نماز پتہٕ پران، "اللهم اغفر لأبي، رب اجعلني مقيم الصلاة ومن ذريتي، ربنا وتقبل دعاء، ربنا اغفر لي ولوالدي"۔ اوہو، یہِ چھُنہ دعا کران، ہُتہِ چھُ مرتبس منٛز تھزر گژھان کیٛاہ تام۔ ساروی کھۄتہٕ بہتریٖن مجلس سۄ چھِ یِہے ییٚتٮ۪ن قرآن یِیہِ پرنہٕ تہٕ پرناونہٕ۔ کیازِ مےٚ کوٚر گۄڈَے بیان، الرحمن علم القرآن۔ رحمان ییٚمۍ تعلیٖم دِژ اَسہِ قرآن مقدسٕچ اور یہِ تھٲوٕن سارنٕے مَٹہِ کہِ یہِ چھِ سارنٕے مُسلمانن ذمہٕ دٲری تھٲومٕژ سٲنۍ رحمت وٲلۍ پیغمبر صلی اللہ علیہ وسلم۔ کیازِ قرآن مقدسس اندر کوٚر بیان اللہ سبحانہ و تعالیٰ ہن، "كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر وتؤمنون بالله"۔ اور نبی رحمت صلی اللہ علیہ وسلم فرمو، یُس حدیث کوٚر بیان، تۄہہِ منٛز چھُ بہتر انسان سُہ، "خيركم من تعلم القرآن وعلمه"۔ بہتریٖن انسان یُس قرآن پرِ تہٕ قرآن پرناوِ۔ اور یُس ییٚتہِ کیو لُکو زٔمیٖن کِس صوٗرتس اندر محمد یوسف صٲبن یا ییٚتہِ کیو لُکو معاونت کٔر، نقدٕ کِس صوٗرتس اندر، جنسہٕ کِس صوٗرتس اندر، یہِ چھُ سورُے دردشتِ حضرتِ اللہ۔ یۄس تہِ زٔمیٖن اللہ تعالیٰ ہن منتخب آسہِ کٔرمٕژ مسجدو خٲطرٕ، تتہِ نس چھِ مسجدے بنان۔ ادارو خٲطرٕ، تتہِ نس چھِ ادارے بنان۔ أمِس محمد یوسف صٲبس اوسا آز برونٛٹھ 10 ؤری یا 5 ؤری یہِ خیال، ییٚتھٮ۪ن بناو بہٕ ادارٕ؟ أمِس ترٛوو رۄبن یہِ زِکِنۍ اکھ۔ دوٚپنس، "ژٕ دِ، ژٕ پُشراو اللہ تعالیٰ۔ یُس چون خاندان، سُہ تہِ تُلہِ امیُک ثمرٕ انشاءاللہ، تہٕ چٲنۍ ذات تہِ تُلہِ ثمرٕ امیُک۔" کِہیٖنۍ چھُنہٕ نیُن۔ محنت یَتھ قرآنَس تہٕ حدیثَس چھُ بَلاے لَگُن، مگر یہِ کَتہِ لَگو بَلاے؟ یِم تُہۍ دٔپِو گَرِ ہیٚکِو پٔرِتھ، یہ غلط ہے۔ ایسے ادارے ہمیں قائم کرنے ہی ہوں گے۔ کیٛازِ مےٚ کَرے واریاہ کوٗشِش، یُس مےٚ دوٚیِم بَچہٕ چھُ، مےٚ دَپے بہٕ پَرناوُن یہِ پٔر ڈے زٕ زٕ آیتہٕ، بیٚیہِ ووٚنُس معنی تہِ۔ تہٕ پانٛژَن شٮ۪ن ؤرِیَن گژھِ حفظ کلام وِتھ میٖنِنٛگ۔ مگر اَکہِ دۄہ ٲس یِوان فرصت، دوٚیمہِ دۄہ ٲس نہٕ یِوان فرصت کِہیٖنۍ، کِہیٖنۍ۔ یوٚتام بہٕ تہِ گوٚوُس مجبوٗر، نہ سا، مےٚ چھُ ضروٗری اِدارَس منٛز أمِس ایڈمِشن کَرُن، تاکہِ یہِ گژھِ حفظ کلام اللہ۔ تہٕ اوترٕ شامَس ییٚلہِ ییٚتہِ ٲسۍ، أسۍ آے یور دوٗنہِ ٲٹھۍ لگ بگ، یِم بَچہِ ٲسۍ تَمہِ ساتہٕ تہِ پَران۔ تَمہِ ساتہٕ سوٗنٛچ مےٚ، یہِ محمد یوسف کوٗتاہ خۄش قسمت اوس، ییٚمۍ یہِ زٔمیٖن دِژ، یَتھ زٔمیٖنَس کۭژاہ پاک زٔمیٖن چھِ۔ یوٗت کال یہِ سانہِ مرنہٕ پتہٕ أسۍ کۭتیاہ یِم جوان آسن گٔمٕتۍ بٔڑۍ، یَتھ زرِ زٔمیٖنَس پٮ۪ٹھ یی صرف قرآنٕے پرنہٕ، قرآنٕے ہیٚچھنہٕ۔ یہِ چھا صحیح کِنہٕ نہ؟ اس لیے اَمہِ خٲطرٕ چھِ اَسہِ تگدو کَرٕنۍ۔ اس لیے اَمہِ خٲطرٕ چھِ اَسہِ بٔڑۍ بٔڑۍ پلان۔ مےٚ چھُ یِمَن دوٚپمُت تَمی دۄہ، آز برونٛٹھ 7 ؤری، 8 ؤری، یَتھ چھُنہٕ پَش وَش بَناوُن کینٛہہ۔ یوٗت کال یَتھ اللہ تعالیٰ أسۍ اَکھ اَکھ پور گژھو أسۍ کھالان کھالان، ییٚتہِ بَناوو أسۍ ہیٚرِ کَنہِ بوٚڑ کانفرنس ہال۔ ییٚتہِ آسہِ نہٕ اَسہِ گژھُن تحصیٖلَس پٮ۪ٹھ کینٛہہ لیکھنہِ، ہے، اَسہِ دیٖتو جاے، اَسہِ چھُ اجتماع، یکدم آسہِ ہیٚرِ کَنہِ اجتماع گژھان، انشاء اللہ الرحمن۔ تۄہہِ آسِوٕ کٲنٛسہِ، ییٚتہِ چھِ کینٛہہ جوان یِم سرینگرٕ چھِ اَسہِ سۭتۍ آمٕتۍ، یُس وٕنکیٚن بَنان چھُ بَٹہٕ مال ییٚتہِ حظ بِمناہَس منٛز، تَتھ منٛز چھُ ییٚمہِ انداز پَش بَنٲیِتھ۔ انشاء اللہ مےٚ چھُ، اگر بہٕ اوسُس زِندٕ، تیُتھُے پَش گژھِ یَتھ تہِ بَنُن۔ پٮ۪ٹھ کَنہِ ییٚلہِ لاسٹَس أسۍ دَپو، بَس حظ، وۄنۍ چھِ واریاہ پوہر۔ تہٕ تَتہِ چھُ 1000 لُکھ ہٮ۪کان بِہِتھ ایز پٔر کیپیسٹی۔ وٕنہِ گوٚو نہٕ تَتہِ اجتماع کانٛہہ تَتھ منٛز۔ 700 لُکھ چھِ ہٮ۪کان تَتھ پٮ۪ٹھ تَتہِ اجتماع کٔرِتھ، یہِ حظ یہِ نٮ۪ماز پٔرِتھ ایٹ اے ٹایم۔ تہٕ تیُتھُے کمپلیکس چھُ، اللہ تعالیٰ ہَس منٛگو، رب العالمین بوزِ، وٕنکیٚن آسہِ سُہ وقت، سون یہِ دُعا گژھِ قبوٗل۔ تہٕ تُہٕنٛز چھِ ذِمہٕ دٲری تۄہہِ زِٹھٮ۪ن ہٕنٛز، تُہۍ تھٲیِو یَتھ دیکھ ریکھ۔ تہٕ انشاء اللہ رمضان چھُ بٕتھِ یِنہٕ وول، سٲری گژھو أسۍ سرگرم تَمہِ خٲطرٕ انشاء اللہ تَمہِ ساتہٕ۔ تہٕ ایٹ لیٖسٹ میانہِ حساب زٕ پور گژھن یَتھ کھسٕنۍ، یُس کہِ رمضانَس منٛز گژھِ تیٖژاہ تَگدو یِنۍ کرنہٕ۔ باقٕے جزاک اللہ خیر، تُہۍ آیوٕ یوٚتھَن، یِمَن حوصلہٕ کٔروٕ، بَڑووٕ یِمَن بَچَن سانٮ۪ن۔